ییٚمِس اِنسانَس جادوٗ آسہِ، سحر آسہِ، یا تِمن چھُ باسان، اَسہِ چھُ آمُت سحر کرنہٕ، اَسہِ چھُ آمُت جادوٗ کرنہٕ، تِمن پزِ تمام بٲژن فی نمازِ پتہٕ کم از کم ترٛیٚیہِ لٹہِ پرُن سورہ فلق تہٕ سورہ، پتہٕ دیُن پانس پھۄکھ یِتھ کٲٹھۍ سٲرسٕے جسمس، انشاءاللہ امہِ سۭتۍ کیٛاہ روزِ؟ حفاظت۔ ییٚمِس ییٚمِس شک آسہِ، سحر چھُ، جادوٗ چھُ، سُہ پرِ سورہ فلق تہٕ سورہ ناس۔ وظیفہٕ گوٚو ییٚتھی کمپلیٖٹ۔ بیٛاکھ وظیفہٕ یُس سحر نِش بچنہٕ خٲطرٕ دیُت رسول اکرم، کیٛاہ؟ یہِ حدیث پاک چھُ بخاری شریفس منٛز تہٕ یہِ حدیث پاک چھُ مسلم شریفس منٛز تہِ۔ فرمووُکھ صحابہ، ییٚمِس جادوٗ آسہِ، کیٛاہ آسہِ؟ سُہ گژھِ صُبحن کھیٚیِن۔ فرمووُکھ، یُس اِنسان صُبحن صُبحٲے، اَمیُک مطلب گوٚو فجر نمازِ وِزِ، ستھ دانہٕ اجوا کھٔزٕر کھیٚیہِ۔ کٕم؟ اَمہِ ییٚلہِ حٲج صٲب حجس گژھن، عمرہ وٲلۍ عمرہس گژھن، اللہ تعالیٰ نِیِن بار بار، اجوا کھٔزٕر گژھن ضروٗر اَنٕنۍ۔ اجوا کھٔزٕر گژھن، سورُے کینٛہہ چھُو اَنان، یِم نعمژٕ چھُو کم اَنان۔ بُنٛگٕر اَنٕنۍ تہِ گٔے پوٚزُے، ابیا اَنُن تہِ گوٚو پوٚزُے، مگر کھٔزٕر آبِ زم زم گژھِ کثرت سان اَنُن۔ چھا ٹھیٖک؟ بہرحال، اجوا کھٔزٕر گژھن ضروٗر اَنٕنۍ۔ فرمووُکھ، یُس ستھ دانہٕ کھیٚیہِ، ییٚمِس نہ سحر جادوٗگری آسہِ، صُبحٲے کھیٚیہِ ستھ دانہٕ کٔژ؟ کھٔزٕر، اجوا۔ تٔمِس پورِ نہٕ تَتھ دۄہَس جادوٗ کینٛہہ، تٔمِس پورِ نہٕ سحر کینٛہہ۔ اور آز چھُ اکثر مُبتلا، حسد چھُنہ، جلن چھُ، دزان چھِ لُکھ۔ ہُمۍ کیٛازِ زینہِ رۄپیہِ تہٕ لگٲیِو تٲویٖز۔ ہُہ کیٛازِ نیرِ سُلے دُکانَس پٮ۪ٹھ، تیُتھ دِیہُس تٲویٖز، دَپہِ، یہِ گژھِ صُبحن 9 بجہِ وۄتھُن نِندرِ۔ سحر۔ یہِ کیٛازِ درٛاو نیٖٹَس پاس، دٮ۪ماغَس لگٲیہُس تٲویٖز تہٕ بیٚہنٲیہُن۔ یہِ گژھِ نہٕ اور گژھُن۔ اَمہِ چھِ آز لُکھ وۄنۍ چھُپاوان بِچٲرۍ۔ مارکس اگر گوٚبرَس آسہِ زیادٕ، تِم چھِنہٕ وَننٕے کٲنٛسہِ، دَپان، تہٕ اگر سحر تہِ دٲرِتھ۔ مطلب، أسۍ تہِ چھا مُسلمان، پانہٕ ؤنۍ چھِ کھوژان وۄنۍ کیٛاہ؟ گٲڑۍ چھُ اَنان کانٛہہ، أڑۍ چھِ تھاوان گٲڑۍ مامَن ہٕنٛدِ، دَپان چھِکھ، یہِ تھٲیِو تُہۍ أتی، فِلحال چھُ ہمساین نِش چھُ گڑبڑ، تِم دِن سحر دٲرِتھ، تام تھٲیِو أتی، أسۍ نیرو اَپٲری، کامہِ آسہِ گژھُن تہٕ کَپٲرۍ؟ اَپٲری۔ وجہ کٲنٛس ژاو۔ حالانکہ اسلامن ہیٚچھنوو، ییٚلہِ مُسلمان مُسلمانس مُلاقات کرِ، یہِ گژھِ گۄڈٕنیتھ کرُن، السلام علیکم۔ تمیُک مطلب کیٛاہ گوٚو؟ میانہِ طرفہٕ چھے ژےٚ سلامتی، بہٕ ستاوے نہٕ کینٛہہ۔ یہِ چھُ وعدٕ اکھ۔ أمِس باسان، مےٚ کٔر یِتھَے کٲٹھۍ سلام۔ یہِ چھُ وعدٕ اکھ بیٚیِس مُسلمانس، السلام علیکم، یعنی میانہِ طرفہٕ چھے سلامتی، بہٕ ستاوے نہٕ۔ ورحمۃ اللہ، رۄب کٔرنی رحمت واران، وبرکاتہ، رۄب کٔرنی برکت۔ یہِ چھُ دُعا اکھ، یہِ چھُ اَسہِ وعدٕ اکھ، عہدٕ اکھ دِوان، أسۍ کرو نہٕ جادوٗ کینٛہہ، أسۍ ستاوو نہٕ کینٛہہ۔ اَمی فرموو نبی اکرم صلی اللہ علیہ وسلم حدیث پاکس منٛز کیٛاہ فرمووُکھ؟ المسلم من سلم المسلمون من لسانه ويده۔ فرمووُکھ، بہتریٖن مُسلمان چھُ سُہ، بہتریٖن مُسلمان چھُ، ییٚمہِ سۭتۍ زبٲنۍ سۭتۍ بیٛاکھ مُسلمان، ییٚمہِ سٕنٛدِ اَتھٕ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روزِ، سلامت روزِ۔ نتہٕ ژَٹکھ مسجدن ٹاٹھ، ڈٮ۪کس کھالکھ سجدن ہُنٛد کرٛہُن نِشان، ٲٹھ تسبیح چھُکھ رٮ۪تس پھلناوان، زیٚوِ چھِ کھٔتمٕتۍ ذِکِر کران کران دانہٕ پھٔلۍ، وُنہِ چھُے حسد، وُنہِ سحر، وُنہِ رٲژ ہٕنٛزِ 2 بجہِ وۄتھان یِوان مڈگُزار منٛز تٲویٖز تھٲیِتھ۔ ہِشی کتھا، چون وُنہِ اوٚنٛدُر کرُن۔ یِوان چھُکھ سحرن تُلان کرٛٮ۪کہٕ نادا، رٲژ ہٕنٛزِ 2 بجہِ آمُت مڈگُزار پٮ۪ٹھ کیٛاہ کٔرِتھ؟ تٲویٖز دفن کٔرِتھ۔ استغفر اللہ، سٲری ما چھِ ہِوی؟ جادوٗگرن گژھِ بہرحال کھوژُن۔ ترمذی شریفس منٛز چھُ، یعنی اگر اسلٲمی حکوٗمت آسہِ، جادوٗ کران چھُ، یعنی حدیث پاکن منٛز چھُ، ان کی ایک سزا ہے۔ ترمذی، کیٛاہ حض سزا؟ فرمووُکھ، یِمن چھُ سزا تلوارِ سۭتۍ تُلِہُکھ گردن۔ کیٛاہ؟ یہِ چھُنا جُرُم کرِ قبوٗل، آ، مےٚ کوٚر جادوٗ سحر، پتہٕ گُزرِ تٔمۍ سۭتۍ کانٛہہ سحر سۭتۍ۔ استغفر اللہ۔ حضرت عمر فاروق رضی اللہ عنہ ییٚمہِ ساتہٕ دور اوس، دورِ خلافت، تمام گورنرن سوٗزُکھ خط۔ کیٛاہ سوٗزِکھ؟ فرمویکھ، ییٚتہِ ییٚتہِ کانٛہہ جادوٗگر میلہِ، مرد کیو زٔنۍ، ان کو قتل کر ڈالو۔ یہِ چھُ جُرُم، یہِ چھُ ناجٲیز، حرام اسلامس منٛز جادوٗ کرُن اورٕ یورٕ۔ اللہ تعالیٰ ہس منٛز دوٚپُس، رۄبا، کٲنٛسہِ چھُ غٲر، دوٚپُس، رۄبا، بیٛاکھ سوزتس۔ کیٛاہ سوزتس؟ ژٕ وٕچھ، رۄب سوزِ گۄڈٕ ژےٚ۔ یُس یوٗتاہ لُکن خٲطرٕ چھُنہ منٛگان، اللہ تعالیٰ چھُ گۄڈٕ کس کران عطا۔ مگر اَسہِ ما گژھِ برداشت لُکن خٲطرٕ منٛگُن؟ ہاں، لوٗٹھ چھا؟ دَپہِ، وُنہِ أنٛدُر کر بہٕ تہٕ منٛگہٕ أمِس خٲطرٕ، ہاں؟ تیوٗت چھا؟ بہرحال، یتھ گرس منٛز سورہ بقرہ یی پرنہٕ، کیٛاہ؟ انشاءاللہ تتہِ پورِ نہٕ جادوٗ کینٛہہ۔ الا ماشاءاللہ، خاص کر سورہ بقرہٕچ لاسٹٕچ آیتہٕ زٕ، یہِ تھوٚو یاد۔ بیٚیہِ سورہ فلق، سورہ ناس پرُن کیٛاہ؟ کثرت سان انشاءاللہ، ٹھیٖک چھا؟